یِمن بانن منٛز ٲس مےٚ گاڈٕ تھایمَژٕ میرینیٹ کٔرِتھ، یِم چھَلہٕ وۄنۍ نیٚبرٕ کِنۍ گرِلَس پٮ۪ٹھ۔ یَپٲرۍ کِنۍ ترٛوو مےٚ تاہِر تیٖل تہِ، وۄنۍ کَرو اَصٕل پٲٹھۍ یہِ مِکس، پَتہٕ ترٛاوو نٮ۪بَر کُن۔ ماشاء اللہ، گاڈٕ لیٚجہِ چھِ دامرِس پٮ۪ٹھ گرٛٮ۪کان، وٕنہِ لَگَن اَتھ 8-10 مِنَٹ۔ پَتہٕ چھُ بَتہٕ تہِ کھیوٚن، کیٛازِ دانَس پٮ۪ٹھ چھِ گاڈٕ واریاہ ٹیسٹی گژھان، دان تہِ چھُ یَپٲرۍ کِنۍ چَمکان۔ ماشاء اللہ، وۄنۍ گٔے یَپٲرۍ کِنۍ گاڈٕ تہِ تیار، تَمہِ پَتہٕ چھِ ٹَپَس منٛز ژِنہِ تہِ ترٛاوٕنۍ، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھِ جمعہ، جمعہ دۄہ چھِ أسۍ کنٹِنیوٗ صُبحٲے صُبحٲے تٔہَر بَناوان، پَتہٕ چھِ نٮ۪بَر کُن شُرٮ۪ن ترٛاوان، جاناوارَن ہُنٛد قٕسمَت چھُ آسان، یِہُنٛد قٕسمَت چھُ آسان، تِم تہِ چھِ کھٮ۪وان تہٕ أسۍ تہِ چھِ کھٮ۪وان۔ تٔہَر چھِ بَنٲومٕژ دانسٕے پٮ۪ٹھ۔ گۄڈٕ کَرٕ بہٕ یَپٲرۍ کِنۍ تیٖل فرٛاے، اَتھ منٛز ترٛوو مےٚ پرٛان مۄٹھ اَکھ، پرٛان یوٚتام اَصٕل پٲٹھۍ گرم وۄزُل گژھِ، تَمہِ پَتہٕ چھِ یہِ تٔہرِ منٛز یوٗز کَرُن، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ کیٛازِ تٔہَر ٲسۍ برٛونٛہہ تہِ بَناوان، ییٚلہِ أسۍ لۄکٕٹۍ ٲسۍ، سٲری ٲسۍ تٔہَر بَناوان، پَتہٕ ٲسۍ أسۍ نیٚبرٕ کِنۍ ٹوٗرۍ ہٮ۪تھ پیاران آسان، آز کَس گَرَس چھِ تٔہَر تہٕ کھٮ۪مو۔ پَتہٕ ییٚلہِ بٔڑۍ بٔڑۍ چھِ گژھان، پَتہٕ چھِنہٕ اَوکُن عادت آسان زیادٕ کینٛہہ، وۄنۍ چھِ أسۍ زیادٕ پَہنَس گَرے بَناوان۔ تٔہَر بَنٲو دانَس پٮ۪ٹھ، وۄنۍ کَڑو یَتھ باٹہِ منٛز، شیرو اَصٕل پٲٹھۍ پھَلوٲیِتھ۔ تھوڑا گژھِ یہِ ٹھنٛڈ ہِش، پَتہٕ چھِ اَتھ تیٖل تہِ ترٛاوُن۔ بیٚیہِ چھِ گاڈٕ تہِ آیمَژٕ، تِم تہِ چھِ دانسٕے پٮ۪ٹھ رَنٕنۍ، پَتہٕ کیٛاہ کیٛاہ چھِ کَرُن، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ تیٖل تہِ گوٚو اَصٕل، پرٛان گوٚو اَتھ اَصٕل وۄزُل۔ وۄنۍ ترٛاوو یِہوٚے تیٖل پَتہٕ تٔہرِ منٛز، گۄڈٕ چھِ یہِ اَتھٕ سۭتۍ پھَلواوٕنۍ اَصٕل پٲٹھۍ۔ وۄنۍ گٔے تٔہَر اَصٕل پٲٹھۍ ٹھنٛڈ، اَتھ منٛز ترٛاوو یہِ تیٖل، یُس مےٚ پرٛان تہٕ تیٖل چھُ تھوٚومُت فرٛاے کٔرِتھ، یِہوٚے ترٛاوو اَتھ منٛز۔ پَتہٕ جُراوو اَصٕل پٲٹھۍ تیٖل تہٕ تٔہَر۔ لیٚدرِ تٔہَر کَس کَس چھُ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کُس کُس چھُ کنٹِنیوٗ جمعہ دۄہ بَناوان، تہِ تہِ ؤنۍزیو۔ تٔہَر سیر گژھِ نٮ۪بَر کُن ترٛاوُن، اَمہِ سۭتۍ چھُنہٕ کَم گژھان کینٛہہ۔ أسۍ چھِ فی جمعہ ترٛاوان، سٲری چھِ آسان ویٹ کَران، یِم بَناوَن تٔہَر تہٕ أسۍ کھٮ۪مو۔ وۄنۍ ترٛوو مےٚ یَتھ سورُے تِلہٕ ہنا، شیرو بسم اللہ کٔرِتھ اَصٕل پٲٹھۍ جُرٲیِتھ۔ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ییٖزیو ویٖڈیو لایِک تہِ کَران، شِیر روٗزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، کمنٹ باکسَس منٛز ٲسۍزیو پَنُن ناو، پنٛنہِ جایہِ ہُنٛد ناو ضروٗر وَنان۔ مےٚ تہِ لَگہِ پَتہ میون ویٖڈیو کوٚت چھُ واتان تہٕ کَم چھِ وٕچھان۔ وۄنۍ گٔے تٔہَر تیار، وۄنۍ ترٛاوو نٮ۪بَر کُن شُرٮ۪ن، تَمہِ پَتہٕ چھُ بانہٕ تہِ چھَلٕنۍ۔ یَتھ أسۍ لیٚجہِ منٛز ٲس دانَس پٮ۪ٹھ تٔہَر کٔرمٕژ، اَتھ چھُ تَمُن تہِ وۄنۍ نیٚبٕرۍ کِنۍ، بیٚیہِ چھِ یہِ چھٲنۍ، اَتھ منٛز آسہٕ گاڈٕ تھایمَژٕ میرینیٹ کٔرِتھ، تِم تَجہِ تہٕ تِم چھِ رَنِمَژٕ، سُہ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ وۄنۍ کٔڑۍ مےٚ یِم بانہٕ نیٚبرٕ کِنۍ کرٛیرِس پٮ۪ٹھ چھَلٕنۍ، وۄنۍ شیرو یِم ییٚتی چھٔلِتھ، کیٛازِ گاڈٕ شالُن گژھِ زیادٕ پَہنَس نیٚبرٕے چھَلُن۔ وۄنۍ چھَلہٕ بہٕ گۄڈٕ یِم بانہٕ زٕ چھٔلِتھ، تَمہِ پَتہٕ چھُ یہِ ٹَپ تہِ چھَلُن، اَتھ منٛز چھُ پَتہٕ ژِنہِ تھاوُن، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ وۄنۍ ترٛایہِ مےٚ بیٚنہِ یَپٲرۍ کِنۍ آب یِمَن بانَن، بہٕ دِمہٕ یِمَن صابَن۔ لیٚجہِ چھِ دیُن تھوڑا ہُرۍ پھَش تہٕ یِمَن چھِ دِنۍ صابَن۔ گۄڈٕ ترٛاووکھ آب، شیرُکھ یہِ لیٚدرِ ووٚن ترٛٲیِتھ یوکُن، تَمہِ پَتہٕ دِموکھ صابَن تہِ۔ خاص کر ییٚلہِ تہِ أسۍ گاڈٕ اَنان چھِ، أسۍ چھِ گاڈٕ بانہٕ نیٚبرٕ کِنَے چھَلان، کیٛازِ یِمَن چھِ شیٚہلُن آسان، اس لیے گژھن یِم نیٚبرَے چھَلٕنۍ۔ وۄنۍ تُل مےٚ گۄڈٕ یِمَن بانَن گاڈٕ شیٚہلُن، یِم گٔے صاف، وۄنۍ دِموکھ صابَنہِ پھَش، تَمہِ پَتہٕ دِمو لیٚجہِ تہِ ہُرۍ پھَش، کیٛازِ اَتھ چھُ تَمُن تَلہٕ، یہِ چھِ دانَس پٮ۪ٹھ تٔہَر رٔنمٕژ۔ گاڈٕ تہِ رَنہِ اَسہِ دانسٕے پٮ۪ٹھ تہٕ بیٚیہِ چھُ بَتہٕ تہِ روٚنمُت دانسٕے پٮ۪ٹھ۔ گۄڈٕ دِمو یِمَن صابَنہِ پھَش، اَصٕل پٲٹھۍ موٚٹ صابَنہِ پھَش، کیٛازِ نَتہٕ چھِ یِمَن بانَن پَتہٕ شیٚہلُن روزان، تَمہِ پَتہٕ چھِ یِم تاپَس تھاوٕنۍ دۄہَس۔ ییٚلہِ تہِ أسۍ دانَس پٮ۪ٹھ تٔہَر چھِ رَنان یا چاے، بَتہٕ، ژوٚٹ چھِ کَران، سُہ چیٖز چھِ واریاہ زیادٕ ٹیسٹی آسان۔ وۄنۍ مۄکلو مےٚ پلیٹَس یِمَن صابنہِ پھَش دِتھ، وۄنۍ دِمو یِتھَے پٲٹھۍ یَتھ چھانہِ تہِ صابَنہِ پھَش، پَتہٕ تھاوَکھ تاپھ دِتھ بیٚیہِ بنٛد۔ بیٚیہِ تہِ اَنو کُنہِ ساتہٕ گاڈٕ سیرا تہٕ پَتہٕ چھِ یہِ چھانہِ أتھی چھانہِ منٛز تھاوان میرینیٹ کٔرِتھ، کیٛازِ اَتھ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ زَدٕ۔ اگر گاڈٕ نوٗن تہٕ لیٚدٕر چھِ ترٛاوان، اَتھ چھُ اَپٲری سورُے آب نیران، کیٛازِ اَتھ چھِ زَدٕ۔ بانہٕ مۄکلٲے مےٚ چھٔلِتھ، وۄنۍ چھَلو یہِ ٹَپ تہِ۔ اَتھ منٛز ٲسۍ أسۍ ڈوٗنۍ وَزواوان، ڈوٗنۍ تہِ مۄکلٲے۔ یہِ ٹَپ چھَلو اَصٕل پٲٹھۍ، پَتہٕ تھاوو تاپَس، پَتہٕ تھاوو اَتھ منٛز ژِنہِ۔ اَکھ تھاوو اَتھ منٛز کُجہِ ژِنہِ ترٛور، بیٚیہِ ترٛاوو کَنہِ ژِنہِ ترٛور۔ کیٛازِکہِ اگر أسۍ ٹیٖنَس منٛز چھِ ژِنہِ ترٛاوان، تَتھ منٛز چھِ کَمی ژِنہِ واتان، بیٚیہِ چھِ پٮ۪وان صُبحٲے شامَس کانٛگرٮ۪ن سَتَن، پانٛژَن، شٮ۪ن ژِنہِ ترٛاوٕنۍ، تَتھ چھُنہٕ پَتہٕ کِہیٖنۍ نیران، اس لیے چھِ پَتہٕ نیران یَتھ رٮ۪تھ ڈۄڈ رٮ۪تھ چھُ پَتہٕ نیران یَتھ ٹَپَس منٛز ژِنٮ۪ن دۄن ترٛورَن۔ اس لیے شیرو چھٔلِتھ یہِ، کیٛازِ پَتہٕ چھُ وَنٛدَس منٛز بار بار کھَران ٹیٖنَس منٛز ژِنہِ ترٛاونہِ۔ اس لیے گژھِ بٔڑِس بانَس منٛز، اگر کانٛہہ بوٚڑ بانہٕ آسہِ، تٔتھۍ منٛز گژھن ژِنہِ ترٛاوٕنۍ، پَتہٕ وٕچھِو تُہۍ، مطلب، سَہَل کوٗتاہ چھُ گژھان۔ وۄنۍ چھوٚل مےٚ یہِ ٹَپ تہِ، سُہ تہِ تھوٚو مےٚ تاپَس، یِم بانہٕ تہِ چھٔلۍ مےٚ، یِم نِم بہٕ تاپَس وۄنۍ وَرَنڈاہَس پٮ۪ٹھ، تھاوَکھ تٔتی یِم۔ ییٖتِس ٹایمَس یِم اَصٕل پٲٹھۍ پُشپَن، آب گژھِ خۄشٕک، پَتہٕ تھاوَکھ یِم بنٛد۔ وٕچھِو سا وۄنۍ کِتھ پٲٹھۍ تھٲے مےٚ یِم بانہٕ تاپَس۔ تاپھ چھُ آز زیادٕ، تاپھ چھُنہٕ کینٛہہ، کَمی چھُ، تہٕ یِمَن لَگہِ توتہِ تاپھ۔ ییٖتِس ٹایمَس چھٔلۍ مےٚ بانہٕ تہٕ بیٚیہِ چھوٚل مےٚ سُہ ٹَپ۔ دان اوس ییٖتِس ٹایمَس چَمکان، کیٛازِ اَکہِ سایڈٕ چھُ مےٚ بَتہٕ روٚنمُت، یہِ چھُ مےٚ بَٹھَس تھوٚومُت، تہٕ بیٚکہِ سایڈٕ چھِ مےٚ گاڈٕ رَنِمَژٕ۔ مےٚ ہٲومو تۄہہِ وٕنۍ یِم گاڈٕ بانہٕ ٲسۍ، تِم چھٔلۍ مےٚ۔ اَکہِ سایڈٕ چھِ وۄنۍ گاڈٕ یَتھ گرٛٮ۪کان، یِمَن لَگَن وۄنۍ 8-10 مِنَٹ بیٚیہِ، یوٚتام یہِ زِنۍ ہیٚر سٲرٕے دَزِ۔ تَمہِ پَتہٕ روزِ اَتھ نارٕ دامبُر تہٕ ژیٖرۍ والو پَتہٕ کانٛگرِ نار۔ بیٚیہِ چھِ دامبرُک سیُن بَتہٕ آلریڈی ٹیسٹی گژھان۔ بیٚیہِ چھِ یہِ کَنجہِ نار، یہِ چھُ پَتہٕ روزان، یہِ چھُ برابر 24 گھنٹہٕ روزان، چاہے کَنجہِ نار ٲسِن، چاہے کَنجہِ ژِنۍ ٲسِن، سُہ چھُ واریاہَس ٹایمَس روزان۔ تُہۍ وٕچھِو ماشاء اللہ دان کیٛاہ چھِ چَمکان۔ بیٚیہِ چھِ أسۍ وَندَس منٛز کنٹِنیوٗ دان زالان، کیٛازِ ٹھنڈی چھِ واریاہ آسان، بیٚیہِ چَلہِ نہٕ وٕنۍ کِہیٖنۍ نہٕ۔ گاڈٕ چھِ وۄنۍ تیار گژھنَے، یورٕ بَجے 20 مِنٹہِ پٮ۪ٹھ 12 تہِ، بَتہٕ کھٮ۪نُک ٹایم تہِ ووت۔ شُکُر الحمدللہ، گاڈٕ تہِ گٔے وۄنۍ تیار، یِم گژھن تھوڑا بہت ٹھنڈٕ تہِ۔ وۄنۍ کھٮ۪مو أسۍ بَتہٕ، تَمہِ پَتہٕ چھُ باقی کٲم تہِ کَرٕنۍ۔ گاڈَن چھُ واریاہ اَصٕل کَلَر آمُت، سیُن تہِ اوس یِمَن کَمی منٛز۔ وۄنۍ کھیوٚو اَسہِ بَتہٕ تہِ اَصٕل پٲٹھۍ، ٹَپھ تہِ چھُ یَپٲرۍ کِنۍ خۄشٕک گوٚمُت۔ وۄنۍ تھاوو ییٚتی یہِ پَہرَس منٛز، ییٚتہِ بہٕ پَسارَس منٛز رَنان چھَس زیادٕ پَہنَس جوٗن جُلایَس۔ تہٕ مگر آز چھِنہٕ اَتہِ پٮ۪وان رَنُن کینٛہہ، آز تھاوو اَتہِ یِم ژِنہِ وِنہِ، بیٚیہِ چھِ کانٛگرِ وانٛگرِ روزان أتی، کانٛگرٮ۪ن چھِ ژِنہِ وِنہِ أتی ترٛاوان۔ وۄنۍ اوٚن مےٚ گۄڈٕ اَکھ ژِنہِ ترٛور، بیٚیہِ چھِ بیٚنہِ تہِ ہیٚلٕپ کَران۔ یہِ چھِ کُجہِ ژِنہِ ترٛور، وۄنۍ اَنو کَنہِ ژِنہِ ترٛور اَکھ، تِم ترٛاوو دۄنوَے أتھۍ منٛز۔ یِمَن ٹیٖنَن منٛز چھُ کَمی واتان، اَتھ منٛز چھُ سٮ۪ٹھاہ واتان۔ وۄنۍ مٕژروو یَتھ گَنٛڈٕ تہِ اَصٕل پٲٹھۍ۔ گۄڈٕ ترٛاوو کَنہِ ژِنہِ نہٕ کینٛہہ، اَتھ ترٛاوو گۄڈٕ کُجہِ ژِنہِ ترٛور اوٚڑ، پٮ۪ٹھٕ ترٛاووس پَتہٕ کَنہِ ژِنہِ ترٛور، پٮ۪ٹھٕ ترٛاووس پَتہٕ بیٚیہِ ہُمیُک اوٚڑ تہٕ ییٚمیُک اوٚڑ، پَتہٕ چھُ یہِ ٹَپَس منٛز پانَے جُران۔ پَتہٕ چھِ گژھان یِم سَہَل کانٛگرٮ۪ن بَرٕنۍ۔ اَتھ، مطلب، اَتھ ژِنہِ ٹَپَس نیرِ کَم سے کَم توتہِ رٮ۪تھ ڈۄڈ رٮ۪تھ نیرِ اَتھ صُبحٲے شامَس، اگر کانٛگرٮ۪ن ژِنہِ بَرو دۄن ٹایمَن، پَتہٕ نیرِ اَتھ رٮ۪تھ ڈۄڈ رٮ۪تھ۔ ڈۄڈِ رٮ۪تہٕ بعد ہٮ۪کو اَتھ منٛز بیٚیہِ پَتہٕ ژِنہِ زٕ ترٛور ترٛٲوِتھ، أتۍ چھِ سَہَل گژھان۔ ٹیٖنَن منٛز چھُنہٕ تیوٗتاہ واتان کِہیٖنۍ نہٕ۔ وۄنۍ ترٛٲے اَتھ منٛز گۄڈٕ اَسہِ کُجہِ ژِنہِ ترٛور، وۄنۍ ترٛاوو کَنہِ ژِنہِ ترٛور اوٚڑ، جُراوُکھ پَتہٕ۔ تَمہِ پَتہٕ چھِ کانٛگرٮ۪ن تہِ ژِنہِ بَرنہِ، سُہ تہِ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ، بیٚیہِ وٕچھو نارٕ دامبُر چھا روزان دۄہَس کِنہٕ کِہیٖنۍ نہٕ۔ کیٛازِ اَسہِ چھِ کَنہِ ژِنہِ آسان، کَنہِ نار آسان، تِمَن چھُ روزان اَصٕل دانَس منٛز نار پَتہٕ۔ بَتہٕ سیُن تہِ چھُ توٚت روزان، آبہٕ مُنٛجول اگر تھاوو اَکہِ سایڈٕ، سُہ تہِ چھُ گرم روزان۔ وۄنۍ ترٛاو یِم ژِنہِ زٕ سٲری یَتھ منٛز۔ وَندَس منٛز چھُ پٮ۪وان سورُے کینٛہہ ژھانٛڈُن، ژِنہِ گژھن آسنہِ، کانٛگرِ گژھن آسنہِ، ہر طرفہٕ گژھِ گرم آسُن، دان تہِ چھُ پٮ۪وان زالُن۔ جوٗن جُلایَس منٛز چھِنہٕ یہِ ٹٮ۪نشَن آسان کینٛہہ، کیٛازِ تَمہِ دۄہ چھِ واریاہ گرمی آسان۔ تَمہِ دۄہ چھَنہٕ کانٛگرِ ہٕنٛز ضروٗرت پٮ۪وان، نہ دانٕچ ضروٗرت، نہ کُنہِ چیٖزٕچ ضروٗرت۔ کیٛازِ آز چھُ پٮ۪وان سورُے کینٛہہ، مطلب، تھاوُن ایٚولیبٕل۔ خاص کر وَندَس منٛز گژھِ سورُے چیٖز پنٛنہِ گَرِ آسُن، پَتہٕ یُس یُس گَرِ یوٗز کَرِ تہٕ سُہ تہِ یُس گَرِ یوٗز کَرِ، ٹٮ۪نشَن چھَنہٕ آسان کینٛہہ۔ یَتھ ٹیٖنَس منٛز آسہٕ مےٚ ژِنہِ تھایمَژٕ، کیٛازِ اَتھ چھِ کَمی واتان، وۄنۍ تھوٚو اَسہِ ژِنہِ ٹَپ، اَتھ نیرِ وٕنۍ واریاہ ٹایم۔ یِتھَے پٲٹھۍ اگر تۄہہِ تہِ آسہِ بوٚڑ بانہٕ، تُہۍ تہِ ٲسۍزیو یِتھَے پٲٹھۍ تھاوان۔ وٕنۍ ترٛایہِ مےٚ یَپٲرۍ کِنۍ کانٛگرٮ۪ن تہِ ژِنۍ۔ وٕچھِو سا ماشاء اللہ دانَس منٛز کوٗتاہ نار چھُ۔ وٕنۍ کٔر مےٚ فُلِش لایٹ موبایلَس بنٛد، کیٛازِکہِ یہِ 6 تہِ بَجاے۔ وٕنۍ ترٛوو مےٚ کانٛگرٮ۪ن ژِنۍ تہٕ یِمَن ترٛاوو وٕنۍ زَتہِ پٮ۪ٹھ۔ نارٕ دامبُر چھُ چمکان۔ یہِ نارٕ دامبُر چھُ صُبحٲے تامَتھ روزان۔ اگر نہٕ أسۍ صُبحٲے یَژھو کہِ دان زالُن، کیٛازِ اَسہِ چھِ دانَس صُبحٲے تامَتھ نار آسان، پَتہٕ چھِ نٮ۪ماز پٔرِتھ یہِ نار بَران کانٛگرٮ۪ن، تَمہِ پَتہٕ چھِ أسۍ پَتہٕ بیٚیہِ دان زالان۔ صُبحٲے صُبحٲے چھِ أسۍ کنٹِنیوٗ زالان۔ وٕنۍ ترٛوو مےٚ موبایلَس فُلِش لایٹ تہِ یَلہٕ۔ وۄنۍ بوٚر مےٚ یِمَن کانٛگرٮ۪ن تہِ ژِنۍ تہِ نار تہِ ترٛوومَکھ، زَتہِ ترٛوومَکھ پٮ۪ٹھ، یِم گژھن اَصٕل۔ تَمہِ پَتہٕ شیرو بیٚیہِ دان بنٛد کٔرِتھ، یہِ نار ہنا روزِ پَتہٕ صُبحٲے خٲطرٕ، کیٛازِ صُبحٲے چھِ واریاہ زیادٕ ٹھنٛڈی آسان۔ نٮ۪ماز پٔرِتھ چھِ پَتہٕ أسۍ کانٛگرٮ۪ن نار بَران، تَمہِ پَتہٕ چھِ پَتہٕ دان تہِ زالان۔ دانَس چھُ اللہ تعالیٰ ہَن شرط تھوٚومُت، اَکھ چھِ أسۍ بَتہٕ سیُن رَنان اَتھ پٮ۪ٹھ، بیٚیہِ چھِ کانٛگرٮ۪ن تہِ نار بَران، بیٚیہِ چھِ، مطلب، بیٚکِس ٹایمَس تامَتھ چھِ پَتہٕ یَتھ دانَس منٛز نار تہِ روزان۔ وۄنۍ روٗد یَتھ دانَس منٛز سٮ۪ٹھاہ نار، اَتھ تھاوو پٮ۪ٹھٕ برٛونٛہہ کِنۍ یہِ ڈَکَن بنٛد، تھاوَس تٲو بٕتھِ۔ اَکہِ سایڈٕ تھوٚومَس مےٚ پرٛیشَر کُکَر، بیٚکہِ سایڈٕ تھوٚومَس مےٚ بَتٕچ لیٚج۔ وۄنۍ تھاوَس پٮ۪ٹھ پھٮ۪رَن اَکھ زٕ تہٕ یہِ روزِ پَتہٕ نارٕ دامبُر۔ أزِکۍ ویٖڈیو اگر میٛانہِ ویٖوٲرسَن پَسنٛد آو، تِم کَرَن چَنَل سَبسکرٛایب۔